چھےٚ سا گٔمژٕ بَجہِ کینٛہہ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I hope میری یوٹیوب فیملی سب ٹھیک ہوں گے اور اچھے سے ہوں گے۔ ہم جا رہے ہیں کھیتی میں، میں اور میری سسٹر۔ یہاں سے ہمیں کچھ سبزی لے کے جانے ہیں۔ رَننہٕ خٲطرٕ نِمو أسۍ گۄگجہِ، بیٚیہِ نِمو مُجہِ، بیٚیہِ وٕچھو وَچہِ زٕ ترٛےٚ مےٚ آسَن کینٛہہ، بیٚیہِ ما آسَن ماز یِم پَپیمژٕ، تِم تہِ نِمو أسۍ۔ آپ لوگ ویڈیو پہ بنے رہنا، چینل پہ نئی ہو تو چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ضرور پریس کرنا۔ ویڈیو دیکھنے کے ساتھ ساتھ ویڈیو لائک بھی کرنا، شیئر کرنا اپنی فیملی کے ساتھ، اپنی فرینڈز کے ساتھ۔ آپ میری ویڈیوز کہاں سے دیکھ رہے ہو، جگہ کا نام ضرور بتانا۔ فی الحال تو ہم کھیتی میں پہنچ چکے ہیں اب، میں اور میری سسٹر۔ دیکھتے ہیں یہاں ہم کیا نکالیں گے۔ گۄڈٕ کَڑو یَتھ منٛز یِم مُجہِ تہٕ گۄگجہِ، تَمہِ پَتہٕ کَڑو ماز یہِ۔ وٕچھِو، بَجہِ بَجہِ مُجہِ بیٚیہِ گۄگجہِ۔ تیٖژاہ بَجہِ چھِی نہٕ وۄنۍ، تہٕ نیرِ زیادٕ۔ یِمَن چھِ لۄکچی وۄنۍ۔ بٔڑ بٔڑ وٕچھوس کانٛہہ۔ چھےٚ سا گٔمژٕ بَجہِ کینٛہہ؟ تیٖژاہ بَجہِ چھَس نہٕ، لۄکچہِ چھَس ییٚکیٛاہ وٕنہِ۔ چھَس نہ ییٚکیٛاہ؟ وۄنۍ نیرِ سۄ زَڈ۔ بٔڑ بٔڑٕے وٕچھوس کُس ما آسٮ۪س بیٚیہِ۔ لۄکچہِ وۄنۍ۔ ییٚکیٛاہ یہِ ہِش۔ شلغم تو میں نے نکالا ہے، اب تھوڑی سی مولیاں نکالوں گی چٹنی کے لیے۔ چٹنی تو ہم روز بناتے، مولی اور اخروٹ کی چٹنی۔ سٮ۪ٹھاہ۔ بہٕ کَڑو مُجہِ پانٛژھ شےٚ۔ مطلب، اب میں مولیاں بھی نکال رہی ہوں، جو بڑی بڑی مولیاں ہیں وہی نکالوں گی، چھوٹی چھوٹی مولیاں کو رکھ دوں گی ایسے ہی، کیونکہ 5-6 دن تک یا 7 دن تک وہ بھی بڑے ہو جائیں گے، اس لیے بڑی بڑی مولیاں نکالوں گی۔ وَلہٕ مُجہِ گۄگجہِ مۄکلاے کٔڑِتھ، بہٕ ژَٹو گۄڈٕ ماز یہِ۔ وَلہٕ جلدی، یہِ تھاو ییٚتی۔ ژٕ ژھٕنٕے مےٚ، ژےٚ چھُے نہٕ ژَٹٕنۍ کَٹھ، تیٚلہِ تھاو۔ تھاو ہوکُن۔ تھاو یوکُن شِہجارَس کُن ییٚمہِ سایڈٕ، پَتہٕ گَنٛڈو ییٚتی۔ ژھٕنے؟ تھاو ییٚتہِ سایڈَس۔ تھاو، پَتہٕ نِمَس رَزِ سۭتۍ گَنٛڈ کٔرِتھ۔ تھاو، یِم گٔے پنٛجٲبۍ مازٕے۔ گۄڈٕ نیرَن پَگاہ ٹِلرَس سۭتۍ پانَے، پَتہٕ سوزُن دٕنِتھ۔ پَگاہ چھِ گۄڈٕ نیران پانَے اَتھ ٹِلرَس سۭتۍ۔ یہِ چھُنہٕ خامَے ہیوٗ۔ اَوے یہِ ہِش چھِ خامٕے۔ کَڑ یہِ ہِش۔ تَبٕر واے وارٕ وارٕ مگر۔ وۄنۍ کھۄر ژَٹَکھ یا اَتھٕ ژَٹَکھ پانَس۔ موٗلہٕ درٛایے۔ کَڑِ تیٚلہِ وَلہٕ ییٚتہِ ژَٹوس ہُمہِ جایہِ گۄڈٕ۔ اَسہِ چھِ ٲسمٕتۍ یَتھ وارِ منٛز تہِ ٹماٹر کُلۍ لٲگمٕتۍ۔ یَتھ ٲسۍ کینٛہہ ٹماٹر پھٔلۍ پَتہٕ پیٚمٕتۍ، یِم تہِ تُلوس مےٚ باسان اوٗرۍ۔ کٲشِرۍ ٹماٹر۔ ہنا نِمو گَرٕ، ضایع کیٛازِ کَرو؟ یِم چھِ پَپیومٕتۍ، وٕچھ یِم کۭتیٛاہ اَصٕل چھِ۔ ییٚتہِ رَنو ٹماٹر تہٕ پھوٗل گوبی رَنو۔ یِم حظ چھِ کٲشِرۍ ٹماٹر پھٔلۍ 8، 10۔ بیٚیہِ چھِنہ گَرِ تہِ پنٛجٲبۍ ٹماٹر۔ ییٚتہِ رَنو ٹماٹر تہٕ پھوٗل گوبی۔ فی الحال نی اَسہِ گۄگجہِ۔ بیٚیہِ کَمہِ سایڈٕ چھِ ٹماٹر کُلۍ؟ ہُمہِ سایڈٕ چھِ یَتھ گیٹہٕ سایڈٕ۔ وَلہٕ أتی تُلوکھ تِم نیرَن وِزِ۔ یِم ترٛاوو فی الحال پھٔتِس منٛز۔ کَڑ ژٕ یہِ ہِش مازَن، ہُپٲرۍ چھِ بیٚیہِ کینٛہہ۔ اَکھ چھا کِنہٕ زٕ؟ ترٛاو ژٕ مےٚ جاے اوکُن۔ خامٕے چھا، ییٚمہِ سایڈٕ تہِ چھِ اَکھ لۄکٕٹ، مگر یہِ چھِ لَگان پَتہٕ پاتھَن پھَش دِنَس۔ بسم اللہ۔ کَڑ ییٖتِس کالَس یہِ مازَن، بہٕ وٕچھِ یَپٲرۍ ٹماٹر ییٖتِس ٹایمَس۔ یَپٲرۍ تہِ چھِ مازِ ہَرِ زٕ ژور پَپیمژٕ۔ مازِ گیڈا نیری بٔڑ۔ وَچہِ اَکھ زٕ ما کَڑو؟ وَچہِ اَکھ زٕ ما کَڑو تُبجانَس خٲطرٕ؟ دَپان ٲس نہ وَچہِ أنۍ زِ اورٕ وارِ منٛز۔ چھِ پَتہ گٔمژٕ چھا؟ یَتھ حظ چھِ مَرژٕوانٛگَن بیٚیہِ پَپیمٕتۍ، یِم تہِ ٲسِس تُلٕنۍ۔ شُکُر خۄدایَس کُن، نومبرَس منٛز ٲسۍ ٹماٹر وٕنہِ نیران۔ شُکُر اللہ تعالیٰ ہَس کُن۔ ییٚمہِ سایڈٕ تہِ درٛاے اَسہِ ٹماٹر پھٔلۍ 8، 10 زیادَے ہے۔ گَرِ تہِ چھِس نا أڑۍ۔ ہَتَے کھیٚیہِ۔ یہِ کٔژ زَن یہِ گاو؟ کۭژاہ مازِنۍ چھِوٕے اور؟ ہاے؟ رازا چھِ ییٚکیٛاہ، مےٚ کَجہِ مےٚ وَچہِ ترٛےٚ تہِ یِمَن خٲطرٕ۔ مےٚ باسان اَصٕل چھُ۔ وَلہٕ رازا چھِ ییٚکیٛاہ وۄنۍ گَنٛڈو مازی۔ رَزٕ ترٛوومَے پَتہٕ لاگ سیوٚد أتھۍ پٮ۪ٹھ۔ اَہَن حظ، وَلہٕ بہٕ کَرَے تھَپھ۔ وَلہٕ مےٚ کٔر تھَپھ، اَن ژٕ۔ یِم آسَن مگر گۄبہِ۔ نِچ، نِچ کَتہِ تھایَتھ؟ نِچ چھے اَکٕے۔ وۄنۍ نِچ مازٕے آے۔ یِم چھِ لۄکچہِ لۄکچہِ، یِم چھِ لَگان پاتھَن ڈُونَس، یِم چھِ لَگان آنٛگنَن۔ ترٛاوُس یہِ ہِش پٮ۪ٹھ۔ ترٛےٚ کھۄڑ کھۄڑ یَتھ۔ بَس ییٖژاہ چھے؟ لَگاو بہٕ تُلہٕ کھۄر تھوٚد۔ یِتھ پٲٹھۍ تھاو بہٕ۔ تھاو۔ اَنہِ رَز۔ تھاو، یِم کَتہِ گژھن یَلہٕ؟ ترٛےٚ۔ وَلہٕ اَن جلدی پھوٚت، ژیر ہا گوٚو۔ تِم حظ چھِ زٕ ترٛےٚ خام، بیٚیہِ آسہِ اَکھ زٕ ترٛۄشہِ۔ رَٹہِ أتھۍ پٮ۪ٹھ پھٔتسٕے پٮ۪ٹھ مازٕنۍ گیٖڈ۔ اگر کٲنٛسہِ آسہِ وٕچھُن، أسۍ کِتھ پٲٹھۍ چھِ مازٕنۍ گنٛڈان، پَتہٕ کِتھ پٲٹھۍ چھِ یِمَن بَٹھَس دِوان، بَٹھٕ کِتھ پٲٹھۍ چھِ تھاوان أسۍ یِمَن، یِم کِتھ چھِ مازٕنۍ گژھان گٔنٛڈِتھ، یِم چھِ پنجٲبۍ مازٕنۍ۔ اس کے لیے آپ کو کمنٹ کرنا پڑے گا، کس کس کو وہ ویڈیو دیکھنا ہے، وہ ویڈیو میں بھی آپ لوگوں کے ساتھ شیئر کروں گی۔ چلو، آج کی ویڈیو میں اتنا ہی۔ اب نیکسٹ کی ویڈیو میں ملاقات کرتے ہیں ایک اچھی ویڈیو کے ساتھ۔ تب تک کے لیے اللہ حافظ۔ وَلہٕ ژیر گوٚو۔ سُہ چھُ ترٛاوان ہوٗن۔ چھِ وۄنۍ۔ نہ، یہِ گوٚو یَپٲرۍ۔ وَلہٕ، یہِ گوٚو کھٔے مٔنٛزی۔ مےٚ تہِ یہِ گژھِ نہٕ پَتَے چھوٚٹُن ہوٗن، وَلَے۔ کَر گیٹ چِر بنٛد۔